شُرٮ۪ن تہِ تہٕ کامیٲبی. میٛانہِ خۄدایا یِمَن چھِ اٮ۪گزام، پَروَردِگارا وۄنۍ دِزٮ۪کھ کامیٲبی، خۄدایا کامیٲبی کٔرزٮ۪کھ عطا. آمیٖن. میٛانہِ خۄدایا آمیٖن. کٲما ٲس ٹھیٖک؟ پریشٲنی زبردست، مےٚ چھِ ہاٹس دگ ہے زبردست. کیاہ وَنے بہٕ ژےٚ، ژےٚ پتہ گۄڈٕ وَن تِم شُرۍ کَتہِ؟ تِم ٲسۍ نہ ہیٚرِ، چھُکھ نہ سُہ کیٛاہ تھانۍ ایٚگزام اینٹرٛنس کیٛاہ تھانۍ تٔتھۍ ٲسۍ کران پرٛیکٹِس. اَدَے وٕنیُک تانۍ کیٛاہ کَریم کیٛاہ نہٕ کَریم، تہٕ بہٕ اوسُس دَپان یِم شُرۍ پَرناوو، مگر مےٚ چھُ باسان، مےٚ چھُ صلاح یِوان بہٕ پَرناوَکھ نہٕ شُرۍ. بہٕ چھُس دَپان تِم موٚزوٗرۍ اگر کَرَن نہ مے نِش روزان. اَدَے اگر بہٕ ژےٚ کہانی وَنَے نہ، کیٛاہ وَنَے بہٕ ژےٚ، مےٚ چھُ ہاٹَس زَبردَست دَگ. صُبحٲے درٛاس بہٕ کامہِ، یُتھُے بہٕ اورٕ آسہٕ واپَس چھُٹی گٔے نہ کامہِ پٮ۪ٹھ، بہٕ ہَسا ووتُس أمِس گُلہٕ خۄجہِ، چھُنہ گُلہٕ خۄجہِ خۄجہِ صٲب، آ بہٕ ووتُس تِہِنٛدِس گیٹَس نٮ۪برٕ کَنۍ ووتُس بہٕ، تہٕ اَتہِ وٕچھُم توبوٗد. کیٛاہ وٕچھُم توبوٗد؟ یَتھ توبوٗدَس وٕچھُم بِہٲرۍ ناکھ دِوان، ہے بہٕ نہ چھُس نہٕ بہران وَنٕنۍ، اَتہِ وٕچھُم بِہٲرۍ اَتھ دِوان توبوٗدَس ناکھ. سٮ۪ٹھاہ گوم دِل پریشان، اَکھ اوس پَران رام رام سَتے ہو، بیٚکۍ بِہٲرۍ ووٚنَس دوٚپنَس یِہوٚے یے مُسلمان تھا. مےٚ گوٚو شَک، مےٚ دوٚپ بہٕ دِمَے نظر، مےٚ کوٚر یِمَن زارٕ پار، مےٚ دوٚپ ہے یہِ تھٲیزیو توبہٕ ترٛٲیِو پَتھر، بہٕ وٕچھ ہاو اَتھ منٛز کیٛاہ دٔلیٖل، یہِ کھُلٲے تو. تۄہہِ کیٛاہ وَنَے بہٕ، کیٛاہ وَنَے بہٕ تۄہہِ، یہِ دُنیا نَے کٲنٛسہِ ہُنٛدُے، یہِ سَمسار چھُنہٕ کٲنٛسہِ ہُنٛدُے، یہِ چھُنہٕ کٲنٛسے سۭتۍ لَگان. دٔلیٖل کیٛاہ گٔمٕژ چھِ، دٔلیٖل کیٛاہ وَنَے بہٕ ژےٚ، کیٛاہ وَنَے بہٕ ژےٚ، مےٚ گٔے تَسلی ییٚمہِ دُنہِچ، بہٕ حظ چھُس دَپان یَتھ دُنیاہَس منٛز روزٕ ہا بہٕ، میٛانہِ کیٛاہ وَنَے بہٕ ژےٚ، میٛانہِ أچھ گژھن وٕچھنہِ یہِ. ژےٚ چھے پَتہ یُتھُے ہے مےٚ ٹھانٛڈ تَتھ پھوٗل، تَتہِ ہے وٕچھُم سُے گُلہٕ خۄجہِ، کرٛٮ۪ن مازَس ہے لٔجِم تھپھ، کرٛٮ۪ن مازَس لٔجِم تھپھ. ژےٚ چھے پَتہ سُہ خۄجہِ صٲب کیٛاہ اوس؟ خۄجہِ صٲبَس سۭتۍ آسان وٕنیُک تامَتھ آسان تٔمِس نِش پنٛژاہ نَفر بَچیمٕتۍ. عیٖز پٮ۪ٹھ کیٛاہ اوس سُہ لُکَن خرٕچ دِوان غریٖبَن، ہُہ جنت اوسُن پنٛنِس یَتھ بَنومُت مالہٕ خانَس، دَچھِ پونٛپرِ سٕنٛدۍ پٲٹھۍ اوس آسان تَتھ نَژان. اَکہِ دۄہ گوس ہاے اَمے پیوم یاد، اَکہِ دۄہ گوس بہٕ تِہُنٛد، مےٚ ٲس پَنٕنی کیٛاہ تھانۍ مجبوٗری، گوس بہٕ أمِس خۄجہِ صٲبَس نِش، دوٚپنَے مےٚ چھِ زٕ نیٚچی، اَکھ چھُ ڈاکٹر بیٛاکھ چھُ اِنجیٖنَر، مگر اَکھ چیٖز حظ چھُم سَتاوان، مان یہِ ڈاکٹر تہٕ اِنجیٖنَر یِم چھِ، یہِ چیٖز چھُم سَتاوان، بہٕ چھُس دَپان ییٚلہِ بہٕ لاسٹَس مَرٕ مےٚ گٔژھۍ یِم تِہُنٛد اَتھٕ گوٚژھُم لَگُن ضوٚرَتھ. مےٚ ہے ووٚن تٔمِس تَمہِ ساتہٕ، مےٚ دوٚپُس ہے کیٚنٛہہ چھُنہٕ پَرواے، دِلاس مَدار دیُتمَس، مگر ییٚلہِ ہے راتھ وٕچھُم بِہٲرۍ تٔمِس ناکھ دِتھ، مےٚ ہے گٔے تَسلی، مےٚ ہے گٔے پنٛنہِ زوٗوٕے تَسلی. بہٕ اوسُس دَپان، بہٕ چھُس دَپان تَوَے، بہٕ چھُس دَپان پَرُن لیٚکھُن ترٛاو أتی یِمَن شُرٮ۪ن گوٚژھ لاسٹَس، ترٛیشہِ قطرٕ ہاے گوٚژھُم کانٛہہ ترٛاوُن، ترٛیشہِ قطرٕ گوٚژھُم کانٛہہ ترٛاوُن، آہنہِ پَتہٕ چھُ لاسٹَس ییٚکیٛاہ یہِ کَمبَر تہِ ڈۄکیٛام، مُسلہٕ وولُم شانَن وٕنیُک تانۍ، یِم بَچہِ گٔژھِم کُنہِ لَگٕنۍ، مگر آز گوٚوُم تَسلی. بہٕ چھُس دَپان بہٕ کیٛاہ وَنہٕ، بہٕ چھُسَے بہٕ ژے وَنان، کیٛازِ ژٕ چھَکھ موج، ژےٚ چھی واریاہ حق، ژےٚ چھی حق بَنان، اگر ژٕ میون مانَکھ أسۍ کَرناوَکھ تِم ییٚتی بَس، أسۍ پَرناوَکھ نہٕ یِم یور کینٛہہ، تِمَن دِمو قۄرانٕچ تعلیٖم، بیٚیہِ روزَن اَسہِ برونٛٹھ کَنہِ. ہَتے بہٕ اوسُس پانہٕ وَنان پٔرِتھ، مگر خۄج صٲبُن وٕچھُن گوٚو مےٚ یِہوٚے گوٚوُم زَبردست پانَس دِلَس منٛز. تہٕ وۄنۍ کَتہِ چھِ شُرۍ کَتہِ وَنہِ، وۄنۍ کَتہِ چھِ تِم اینٹرٛنس چھُ کیٛاہ تھانۍ؟ مےٚ باسان بہٕ دِمَے نظر تِمنٕے نِش، بہٕ وٕچھے کیٛاہ تۄہہِ، مےٚ چھِ پریشٲنی زَبردست، بہٕ دِمَے بَچنہِ بیٚیہِ ژےٚ آرام سان، بہٕ دِمَے نظر تِمَن نِش، بہٕ دِمَے نظر، بہٕ وٕچھے کیٛاہ وَنان، تہٕ نَے کٔرزٮ۪کھ نہٕ شَکھ، آ ژٕ ییٖزِ توٗرۍ، مگر یہِ نَے شَکھ کَرٕہَس، یہِ ؤنزٮ۪کھ نہٕ مول، یِہے ووٚنمَے ژےٚ ژٕ چھان سِرٕ بوج، نہ تِمن باہ نہٕ بِچارن وَننَس کیٚنٛہہ، بہٕ دِمَے تٔتی نظر. اہن سیٚودُے أسۍ چھِ سِلیکٹ گٔژھِتھ، مِمی چھِ آسان دۄہَس دعا کران، اَسہِ کُس ٹٮ۪نشَن چھُ، أسۍ ہا تَوَے نٮ۪بر، پگاہ تانۍ آسو أسۍ نٮ۪برٕ پَران، آ پگاہ
یا چھِ أسۍ پاس گٔژھِتھ اِنٹرٛانسَس چھِ أسۍ پاس گٔژھِتھ ٹھیٖک اَصٕل پٲٹھۍ ٹھیٖک اَصٕل پٲٹھۍ اَہَن حظ گوٚبرا کامے اوسُس اَصلا محنت ہسا ؤنِو تۄہہِ کَریو گوٚبرا محنت تہٕ مےٚ چھُ باسان یہِ کیٛاہ چھُ باسان ڈیلی مےٚ چھُنہٕ باسان کِہیٖنۍ بہٕ چھُس دَپان کٔرِو محنت پٔرِو خۄدا لاگنو آز رٔتہِ وَتہِ اَصٕل اَصٕل ہیٚچھنٲینو آز مٲلِس ماجہِ ہِنٛز خدمت ہیٚچھنٲینو نَتہٕ کٔرِو تٔمِس خۄجَس سٕنٛدۍ تٔمِس نیٚچوِس سٕنٛدۍ پٲٹھۍ خۄجَس ٲسۍ نیٚچی زٕ تِم ٲسۍ دۄشوٕے اوٗرۍ لاسٹَس دَفنو سُہ بِہاریو ژٕ زانا نہ سُہ خۄجہِ زان اوترا یور گٔیے أسۍ توٚملہٕ کویِنٹَل اَنیٛا تٔمِس خۄجہِ سٕنٛدِ کیٛاہ وَنے گوٚبرٕ تٔمِس وٕچھُن راتھ بِہٲرۍ دَفناوان تَمے موٗجوٗب چھُس بہٕ دوٚپُن محنت کٔرِو بیٚیہِ پٔرِو قۄران بیٚیہِ ہیٚچھِو مٲلِس ماجہِ ہِنٛز خدمت کیٛاہ چھُ اَصٕل اَصٕل کٔرِو باقٕے کٔرِو تُہۍ اِنشاء اللہ خۄداے کامیابٕے مےٚ چھو تۄہہِ پٮ۪ٹھ سوے اُمید اِنشاء اللہ رحمان مےٚ چھےٚ رُت اُمید تۄہہِ پٮ۪ٹھ اِنشاء اللہ أمِس ماجہِ تہِ اوسُو سۄ تہِ چھےٚ آسان بٮ۪مارٕے دۄہَے وۄنۍ اوس تِمن آش ٲسٕس تُہنٛزٕے دَپان شُرۍ زٕ چھِم یِم گٔژھِم وارٕ وَتہِ لَگٕنۍ بہٕ چھُس وَنان خۄداے گٔژھنو وارٕ وَتہِ کُنہِ لٲگنو وَتہِ لٲگنو اَصٕل اَصٕل کٔرنو تہٕ وۄنۍ کَرٕ بہٕ کٲم بوٗز سا گوٚبرا وۄنۍ کٔرِو کٲم موج اوسُو آلو کَران بہٕ تَرو کامے موٗجوٗب بہٕ چھُس چیٚیِو چاے کَپا زیادٕ ٲسۍزیو نہٕ پرٛٮ۪شَر ترٛاوان دٮ۪ماغَس پٮ۪ٹھ پَرنُک کِہیٖنۍ چَکرا وغیرہ تہِ ٲسۍزیو کَران اوکُن یوکُن تہِ ٲسۍزیو نیران باقٕے چھُنہٕ کِہیٖنۍ ٹٮ۪نشَن ؤسِو کٔرِو کٲم چیٚیِو چاے ؤسِو ؤسِو چیٚیِو چاے موج مہٕ اَسلامُ علیکُم وَرحمتُہ اللہِ وَبَرکاتُہ سٲنۍ چَنَل چھےٚ راوُل پٔرامڈٲرٕس نَم ٲسۍ مےٚ نٔے کِردار أنۍ مٕتۍ یَتھ چَنلہِ منٛز تہٕ اِنشاء اللہ رحمٰن سَبسکرٛایب کٔرۍزیو سٲنۍ چَنَل بیٚیہِ ٲسۍزیو کوٚمٮ۪نٛٹ شِیَر لایِک ٲسۍزیو کَران زیادٕ پَہَم ٲسۍزیو کوٚمٮ۪نٛٹ کَران تۄہہِ چھُوا پَسنٛد یِوان نہ چھُوا یِوان باقٕے اَسَلامُ علیکُم